مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے۔ مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے۔ من اپنا پرانا پاپی تھا، برسوں سے نمازی بن نہ سکا۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ فلسفہ تو رہ گیا، تلقین غزالی نہ رہی۔ حمد و ثنا، بزرگی و برتری رب جلیلس حق تہٕ سزاوار۔ درود و سلامن ہٕنٛز بٲرِش ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ عظیٖم مقصد خٲطرٕ مسلمان جمع چھِ سپدیمٕتۍ، سنن ابن ماجہس اندر چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم بروایت ابو ہریرہ رضی اللہ تعالی عنہ، احب البلاد الی اللہ مساجدها وابغض البلاد الی اللہ اسواقها۔ روئے زمینس اندر اللہ تعالیٰ ہس پسند ترین جاے مسجد، اور روئے زمینس اندر اللہ تعالیٰ ہس ناپسندیدہ جاے اسواقها، یعنی بازار۔ گوٚو مسجد چھِ اللہ تعالیٰ ہس روئے زمین کیو جایو اندر ساروی کھۄتہٕ زیادٕ پسندیدٕ۔ أکِس مسلمانس کیٛاہ تعلق گژھِ آسُن اتھ مسجدِ سۭتۍ؟ اختصاراً کرٕ بہٕ چند منٹن اندر تُہنٛدِس خدمتس اندر تہِ بیان۔ نمبر 1، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة۔ فرمووُکھ، یہِ مسجد چھنہٕ عام جاے، یہِ مسجد چھنہٕ عام جاے، بلکہ اتھ مسجد کُن وۄتھن وول پرٛٮ۪تھ کانٛہہ قدم قیامت کہِ دۄہ کرِ أمِس صاحبس، ییٚمۍ صاحبن مسجد کُن قدم تُلمُت آسہِ، اتھ قدمس بدل کرِ اللہ تعالیٰ أمِس مکمل نوٗر نصیب۔ ییٚمہِ ساتہٕ أکِس انسانس ساروی کھۄتہٕ زیادٕ گاشٕچ ضروٗرت آسہِ، ییٚمہِ ساتہٕ أکِس انسانس ساروی کھۄتہٕ زیادٕ نوٗرٕچ ضروٗرت آسہِ، تمہِ ساتہٕ کرِ اللہ تعالیٰ تٔمِس صاحبس نوٗر عطا، گاش عطا، ییٚمۍ صاحبن پنٕنۍ قدم آسن مسجد کُن تُلمٕتۍ۔ اوے کوٚر مےٚ عرض، یہِ چھنہٕ عام جاے۔ یۄس مسجد تۄہہِ تعمیٖر چھِ کرٕنۍ، یہِ مسجد تعمیٖر کرُن چھنہٕ عام کتھ۔ قدم تُلن والٮ۪ن چھُ اجر، مکمل نوٗر کرٮ۪کھ اللہ تعالیٰ نصیب۔ نمبر 2، یُس صاحب پتہٕ اتھ مسجدِ اندر نمازِ ہٕنٛدِس انتظارس منٛز بیٚہہِ، تٔمِس کیٛاہ اجر فرموو محمد رسول اللہ صلی اللہ علیہ وسلم؟ صحیح مسلمس اندر چھِ روایت، فرمووُکھ، یُس شخص باوضو مسجدِ اندر بیٚہہِ، چونکہ وٕنکیٚس چھُ مسجدِ منٛز بیٚہنس اسہِ کہالت یِوان، أسۍ چھِ کہالتٕکۍ شکار گژھان، سستی ہٕنٛدۍ شکار گژھان مسجدِ منٛز بیٚہنس۔ أسۍ چھِ اکثر پنٕنۍ اوقات گرن منٛز، بازرن منٛز، دُکانن پٮ۪ٹھ، باغن منٛز بِہِتھ صرف کران۔ یُتھُے أسۍ اللہ تعالیٰ سٕنٛدِس گرس منٛز چھِ تشریف انان، یکدم چھِ أسۍ بے قرار گژھان۔ اسہِ چھُ سکوٗن راوان۔ أسۍ چھِ دٔچھِنۍ کھووُر آسان وقتس وٕچھان، وقت کر گُزرِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کرن بیان، یُس صاحب باوضو مسجد اندر بیٚہہِ، امہِ پتہٕ پرِ نماز، اکھ نماز ادا کرنہٕ پتہٕ کرِ انتظار بیٚیِس أکِس نماز۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، مسجد منٛز اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ انتظار کرن وٲلِس فرمووُکھ، یہِ چھُ فرشتن ہُنٛد دعا کرن حٲصِل۔ أمِس چھِ فرشتہٕ دعا کران، تدعو له الملائکہ، فرشتہٕ چھِ أمۍ سٕنٛدِس حقس منٛز دعا کران۔ اور یِم زٕ بٔڑۍ دعا فرشتہٕ چھِ کران، تِمو منٛز چھُ گۄڈٕنیُک دعا، اللہم اغفر لہ، اللہم ارحمہ۔ اے ربا، أمِس صاحبس کر رحم، أمِس صاحبس کر مغفرت۔ زٕ بٔڑۍ دعا چھِ فرشتہٕ أمِس صاحبہٕ سٕنٛدِس حقس منٛز کران، یُس صاحب پنٕنۍ قدم چھُ مسجدِ اندر ٹھہراوان۔ نمبر 3، نبی علیہ السلام فرمو، ییٚلہِ قیامت بپا گژھِ، کانٛہہ آسہِ نہٕ سایہِ کرن وول، کٲنٛسہِ ہُنٛد سایہِ آسہِ نہٕ، سوائے ییٚمِس پٮ۪ٹھ پننہِ عرشُک سایہِ کرنایہِ حضرت رب العالمین۔ اور یِمن صاحبن پٮ۪ٹھ رب قیامت کہِ دۄہ عرشُک سایہِ کرنایہِ، تِم فرمٲے نبی علیہ السلام، تِم آسن ستھ فرد، ستھ افراد آسن۔ یِمو ستو افرادو منٛز فرمو نبی اکرم صلی اللہ علیہ وسلم اکھ صاحب سُہ تہِ، ییٚمۍ سُنٛد دل اٹکِتھ آسہِ أتھۍ مسجد سۭتۍ، یُس نٮ۪بر آسہِ نیران، پتہٕ آسہِ اندر اژنہٕ خٲطرٕ بے قرار گژھان۔ أمِس متعلق تہِ فرمووُکھ، یہِ تہِ آسہِ تِمو ستو افرادو منٛز، یِمن محشر کِس میدانس منٛز عرشُک سایہِ کرنایہِ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ تۄہہِ منٛز کۭتۍ چھِ تِم، یِمن دِلس اندر یہِ طمع، یِمن یہِ شوق، یِم امہِ چیٖزٕکۍ مشتاق، اللہ تعالیٰ گوٚژھ قیامت کہِ دۄہ اَسہِ عرشہِ کِس سایس منٛز جاے دیُن۔ اگر تُہۍ یژھان چھِو اللہ تعالیٰ گوٚژھ تۄہہِ اَسہِ عرشہِ کِس سایس منٛز جاے دیُن، تیٚلہِ فرموو نبی علیہ السلام، پنُن دِل گژھِ اٹکِتھ تھاوُن أتھۍ مسجد سۭتۍ۔ پننہِ دِلُک تعلق گژھِ مضبوٗط جوڑُن أتھۍ مسجد سۭتۍ، ییٚمہِ مسجد نِش أسۍ وٕنکیٚس مُسلمان چھِ دوٗر ژلان، ییٚمہِ مسجد نِش چھِ مُسلمان دوٗران۔ یتھ زن سُہ اردو شٲعر چھُ ونان، ہم صرف سنا کرتے ہیں مسجد کی اذانیں، ہم صرف سنا کرتے ہیں مسجد کی اذانیں، ہوتی ہی نہیں ہم سے ادا پانچ نمازیں۔ آباد ہے اپنے مکاں اور مسجد ویراں، آباد ہے اپنے مکاں اور مسجد ویراں، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ دنیا کی ہمیں فکر ہے، عقبیٰ کا نہیں دھیان، ہم کیسے مسلمان ہیں، ہم کیسے مسلمان۔ میانیو عزیزو، مسجد سۭتۍ گژھِ اکھ گہرٕ تعلق آسُن مُسلمانس۔ چونکہ یتھ بستی اندر رب سُنٛد چھُ فضل تہٕ احسان، غالباً اکھ ؤری برونٛہہ ییٚلہِ یتھ بستی منٛز پروگرام اوس، اجتماع اوس، تمہِ ساتہٕ ٲس اکھ تڑپ اکھ جوانن اندر، یتھ بستی منٛز گٔژھ مسجد تعمیٖر سپدٕنۍ، مسجد ہُنٛد قیام گوٚژھ عملہِ اندر یُن۔ اللہ تعالیٰ ہن ہوو یتھ بستی سُہ بہار۔ آز چھُ مسجد شریفُک تعمیٖر چلان، آز چھُ مسجد عمرُک تعمیٖر چلان۔ دِل کھوٗلِتھ کٔرۍزیو یِمن تعاوُن اتھ سلسلس منٛز، دِل کھوٗلِتھ کٔرۍزیو مدد یِمن اتھ معاملس اندر۔ اللہ تعالیٰ کٔرِو دیٖن و دُنیہٕچ برکت تۄہہِ سارنٕے عطا۔ اللہ تعالیٰ کٔرِو غم تہٕ ہم تُہنٛدۍ دوٗر۔ اللہ تعالیٰ کاسِوٕ تُہنٛزٕ پریشٲنی۔ اللہ تعالیٰ تھٲیوٕ یہِ حظ بلیاتو تہٕ آفیتو نِش تھٲیوٕ اللہ تعالیٰ۔ اللہ تعالیٰ بچایوٕ تِمو مُصیبتو تہٕ تکلیفو نِش۔ رب العالمین دِیِن تُہنٛدِس میوہ جاتس برکت۔ اللہ تعالیٰ دِیِن تُہنٛدِ عمرِ اندر برکت۔ اللہ تعالیٰ دِیِن تُہنٛدٮ۪ن اولادن اندر برکت۔ پنٕنۍ کتھ مختصر کرنُک وجہ، خطیب تہٕ علماء چھِ واریاہ زیادٕ سٹیجس پٮ۪ٹھ موجود۔ اسہِ کوٚر پننہِ جایہِ ارادٕ کم از کم 10 10 15 15 منٹ، اور موسمی حالات تہِ چھِنہٕ اجازت دِوان کینٛہہ کہِ پننہِ کتھِ منٛز کیٛاہ دِمو تول۔ مختصر یِمن 10 منٹن اندر سمیٹ مےٚ پنٕنۍ کتھ۔ اللہ تعالیٰ دِیِنو خرچاونُک توفیق، اور اللہ تعالیٰ دِیِنو توفیق یہِ مسجد گٔژھ از سرِ نو، یہِ حظ یہِ مسجد گٔژھ جلد از جلد تعمیٖر گژھٕنۍ، ییٚمیُک تۄہہِ شوق اوس، ذوق اوس پٔتِم واریاہ وقت ہٮ۪تھ۔ اللہ تعالیٰ ہن دیُتوٕ وٕنکیٚس توفیق، اور یہِ موقعہٕ گژھِ نہٕ اتھٕ گواوُن مُسلمان کینٛہہ۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔ اللہ تعالیٰ تھٲینو تۄہہِ پننِس حفظ و امانس اندر، اللہ تعالیٰ تھٲیِن اسہِ تہِ پننِس حفظ و امانس اندر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات، والسلام عليكم ورحمة الله.